آمین یا رب العالمین۔ معزز قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات سبن تٔمِس وحدہ لا شریک ذاتس کُن، یُس سون خالق تہٕ مالک چھُ، ییٚمِس ذاتس کُن أسۍ ہر حالتس اندر چھِ محتاج۔ تہٕ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ تہٕ معزز سامعین، آز چھُ اَسہِ موضوع چلان واقعہ کربلا، فلسفہ کربلا۔ تہٕ آز کرٕ بہٕ تُہنٛدِس خدمتس اندر یُس یہِ واقعہ کربلا گوٚو، اتھ کربلا کِس میدانس اندر یُس یہِ اکھ تاریخی واقعہ گوٚو، ییٚمۍ حقس تہٕ باطلس درمیان فرق دِژ کٔرِتھ۔ مےٚ کوٚر پٔتمِس خطبس اندر بیان تُہنٛدِس خدمتس اندر کہ یہِ عظیم شہادت، شہادت سیدنا امام حسین رضی اللہ تعالیٰ عنہ، یہِ چھِ سۄ شہادت، یہِ چھِ تِمو شہادتو اوترٕ اکھ شہادت کہ یُس شہید آو کرنہٕ، مگر شہید کرنہٕ پتہٕ تہِ گوٚو نہٕ ظٲلمن ہُنٛد ظُلم کم کینٛہہ۔ یِمو ظٲلمو شہید شہادتس واتنوو سیدنا امام حسین رضی اللہ تعالیٰ عنہ، تِمو کوٚر یِہنٛدِ شہید گژھنہٕ پتہٕ تہِ یِمن سۭتۍ ظُلم، تِمن اہل بیت خواتیٖنن سۭتۍ ظُلم۔ اور آز کرٕ بہٕ تُہنٛدِس خدمتس اندر بعد شہادت کم واقعات گٔے، یعنی شہید کرنہٕ آے سیدنا امام حسین رضی اللہ تعالیٰ عنہ، أمِس سۭتۍ بیٚیہِ 72 اصحاب۔ یِم شہید گژھنہٕ پتہٕ یِمن سۭتۍ کیٛاہ معاملہٕ آو کرنہٕ اور یِم اتہِ بچے تِمن سۭتۍ کیٛاہ معاملہٕ آو کرنہٕ، یعنی شہادت پتہٕ واقعات کیٛاہ گٔے۔ ییٚمہِ ساتہٕ کربلہٕ کِس میدانس اندر شہید آیہِ کرنہٕ سیدنا امام حسین رضی اللہ تعالیٰ عنہ، بیٚیہِ 72 اصحاب، دۄہ اوس یوم عاشورہ، یعنی 10 محرم الحرام، عظیم دۄہ اوس۔ امہِ دۄہ گٔے شہید سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ وۄنۍ مانو أسۍ، ایٚکسیپٹ کرو نہٕ أسۍ، مگر چوٗنٛکہِ 5 مِنٹن ہٕنٛدِ خٲطرٕ، 5 مِنٹن یا 5 سیکنڈن ہٕنٛدِ خٲطرٕ دپو أسۍ نسا کینٛہہ لُکھ چھِ ونان، یہِ ہسا اوس سیٲسی جنگ۔ اگر یہِ سیٲسی جنگ اوس، ہورٕ تہِ ٲسۍ ناوٕکۍ مسلمان، یزیدی فوج ناوٕکۍ مسلمان، اور یورٕ ٲسۍ ایمانٕکۍ جان سیدنا امام حسین رضی اللہ عنہ۔ تِم تہِ ٲسۍ نماز پران، یِم تہِ ٲسۍ یورٕ نماز پران۔ بظاہر وٕچھو دۄشوے ٲسۍ مسلمان۔ وۄنۍ اگر شہید آیہِ کرنہٕ سیدنا امام حسین رضی اللہ تعالیٰ عنہ، امہِ پتہٕ چھُ حق تہٕ فرض أکِس مسلمانس پٮ۪ٹھ، أمِس چھِ بیٚیِس یُس مسلمان، ییٚمۍ مسلمانن انتقال کوٚر، یِم زِندٕ مسلمان چھِ، یِمن چھِ یِمن ہٕنٛز تجہیز تکفین کرٕنۍ۔ یِمن چھُ غسل دیُن، یِم نا انتقال کرن، یِمن چھُ کفن والُن، یِم چھِ قبرِ منٛز ترٛاوٕنۍ۔ یہِ چھُ کٔمِس مسلمانس پٮ۪ٹھ حق؟ یُس زِندٕ مسلمان چھُ۔ یعنی کانٛہہ تہِ شخص کرِ ییٚتٮ۪ن انتقال، اَسہِ پٮ۪ٹھ چھُ حق تہٕ فرض، اَسہِ چھُ تمام کامٮ۪و کھۄتہٕ زیادٕ ترجیح کَتھ دِنۍ؟ یِم چھِ گۄڈٕ، یِمن چھُ تجہیز تکفین، اَتھ منٛز چھِ أسۍ بالکل ذات پاتُک چھُنہٕ کانٛہہ خیال تھاوُن اَسہِ۔ ییٚمہِ کیٹگری ہُنٛد انتقال کرِ، یہِ گژھِ مسلمان آسُن، أہنٛدِس اَتھ تجہیز تکفینس منٛز چھِ اَسہِ شرکت کرٕنۍ۔ وۄنۍ اگر کینٛژھن لُکن ہٕنٛدِ وننہٕ مُطابق یہِ سیٲسی جنگ اوس، مگر تیٚلہِ تہِ کٔرۍزیو کٲم، وۄنۍ اگر تۄہہِ شہادتس واتنووُن سیدنا امام حسین رضی اللہ تعالیٰ عنہ، بیٚیہِ 72 اصحاب، وۄنۍ ما ما چھِ ترٛاوٕنۍ یِم بے گور و کفن؟ وۄنۍ ما چھِ کفنہٕ ورٲے ترٛاوٕنۍ یِم؟ اَمہِ پتہٕ کیٛاہ حق فرض چھُ؟ اللہ اکبر کبیرہ۔ میانیو عزیزو، امہِ برونٛہہ کرٕ بہٕ بیان، ییٚمہِ ساتہٕ جنگِ بدر گوٚو، جنگِ بدرس اندر یِم کٲفِر گٔے مارٕ، کٲفِر آے مارنہٕ جنگِ بدرس اندر، تِم چھِ کٲفِر، تِم ٲسۍ مُسلمان۔ یہِ نہ حظ، یہِ چھِنہ ابو جہل سٕنٛز جماعت ٲس، تِم کیٛاہ ٲسۍ؟ تِم ٲسۍ کٲفِر، تِم ٲسۍ مُشرِک، تِم ٲسۍ مُشرِکیٖنِ مکہ۔ تِمو اوس اِنکار کوٚرمُت خدایس تہٕ خداے سٕنٛدِس رسوٗلس صلی اللہ علیہ وسلمس۔ مگر ییٚمہِ ساتہٕ تِم آیہِ مارنہٕ، تیُتھ کال درٛاے نہٕ اَمہِ بدرٕ کہِ مٲدان منٛز رسوٗلِ خدا صلی اللہ علیہ وسلم، یوٚت کال نہٕ گۄڈٕ تمام یِم کٲفرن ہٕنٛزٕ لاشہٕ آیہِ اَننہٕ، أکسٕے کیٖرِس منٛز آیہِ ترٛاونہٕ۔ یعنی تِم تہِ ترٛٲے نہٕ رسوٗلِ خدایَن بے گور و کفن، تِم تہِ ترٛٲے نہٕ رسوٗلِ خدایَن یِتھ پٲٹھۍ مٲدانس اندر۔ کم؟ یِم کٲفِر ٲسۍ، یِم مُسلمانو مٲرۍ، یِم مُسلمانو ختم کٔرۍ، یِم واسطہٕ جہنم گٔے، تِم کٲفِر، مگر تِم تہِ، یِم تِم جسم ٲسۍ، تِم تہِ آیہِ ترٛاونہٕ أکِس چاہس منٛز۔ تِم تہِ آیہِ ترٛاونہٕ چاہس منٛز، تِم تہِ آیہِ یِتھَے پٲٹھۍ خٲلی مٲدانس منٛز ترٛاونہٕ کینٛہہ۔ یعنی یہِ گٔے احترام۔ یعنی گۄڈٕ آے مارنہٕ، کیٛازِ تِمو کوٚر اِنکار خدایس بیٚیہِ خداے سٕنٛدِس رسوٗلس۔ تِم گٔے واسطہٕ جہنم۔ مگر ییٚلہِ تِم وۄنۍ یِم موٚمٕتۍ جسم ٲسۍ، تِم کوٚت آیہِ ترٛاونہٕ؟ گٔے اکھ کتھ۔ بیٛاکھ کتھ وَنہٕ بہٕ تۄہہِ۔ ییٚمہِ رِوایتن منٛز چھُ آمُت، مشکات بخاری چھِ رِوایت چھِ۔ فرمان، اَکہِ دۄہ چھُ رسوٗلِ خدا صلی اللہ علیہ وسلم أکِس جایہِ تشریف فرما۔ فرمان، اورٕ آو جنازہ اکھ اَننہٕ۔ اورٕ آو جنازہ اکھ اَننہٕ۔ نبی رحمت صلی اللہ علیہ وسلم چھِ أکِس دیوارس سۭتۍ تشریف فرما۔ پنٕنۍ کینٛہہ صحابہٕ چھِ سۭتۍ، رضی اللہ تعالیٰ عنہما۔ فرماوان، تامتھ آو اکھ جنازہ اکھ اَننہٕ۔ نبی پاک صلی اللہ علیہ وسلم گٔے کھڑا۔ جنازٕ وٕچھِتھ گٔے نبی پاک صلی اللہ علیہ وسلم کھڑا۔ فرماوان، اورٕ کوٚر صحابی عرض، یا رسول اللہ، یہِ نہ حظ چھُنہٕ پننیو منٛز، یُس ییٚمہِ سُنٛد یہِ جنازٕ چھُ، یہِ چھُنہٕ پننیو منٛز کینٛہہ، بلکہِ یہِ چھُ یہوٗدۍ سُنٛد جنازٕ۔ یہِ چھُ یہوٗدۍ سُنٛد جنازٕ، یہِ چھُ مُسلمان سُنٛد جنازٕ۔ تُہۍ کیٛازِ حظ گٔیوٕ کھڑا یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمان، نبی رحمتن فرموو، اے میانیو یارو، اگر نہٕ یہِ مُسلمان چھُ، مگر توتہِ چھُ اِنسان۔ توتہِ چھُ اِنسان۔ أسۍ گٔے اَمہِ موٗجوٗب کھڑا، توتہِ کرو اِنسانیتُک احترام۔ اِنسانیتُک کرو۔ یعنی ییٚمہِ رسوٗلِ خدا صلی اللہ علیہ وسلم درس دیُت اَسہِ۔ اگر تۄہہِ کُنہِ ساتہٕ وٕچھوُن کانٛہہ شخص، اگر یہِ بدل کُنہِ مذہبس سۭتۍ تہِ آسہِ، بدل کُنہِ دیٖنس سۭتۍ تہِ آسہِ، مگر أمِس تہِ آسہِ نہٕ کانٛہہ وٲرِث دار، اَمہِ ساتہٕ گژھِ أمِس وقار لگُن۔ یہِ چھُ اِنسٲنیتُک حق۔ یہِ اگر وۄنۍ اِنسٲنیت، تَمہِ پتہٕ گٔے تۄہہِ مُسلمانس مُسلمان سُنٛد حق۔ ییٚتٮ۪ن اِسلامن اَسہِ ووٚن اِنسانس کوٗتاہ چھُ اِنسان سُنٛد حق، یہِ گوٚو اِنسٲنیتُک حق اِسلامس اندر۔ مگر ییٚمہِ ساتہٕ وۄنۍ مُسلمان آسہِ، یُس یزیدی فوج وۄنۍ اوس، یِم ٲسۍ بظٲہِر مُسلمان، ٲسۍ نا مُسلمان؟ یِمو اوس کلمہٕ پوٚرمُت بظٲہِر، نماز تہِ ٲسۍ پران۔ وۄنۍ ییٚلہِ یِمو واتنوو شہادت سیدنا امام حسین رضی اللہ تعالیٰ عنہ، وۄنۍ اوسا یِمن امام حسین دفن کرُن کِنہٕ نہ؟ وۄنۍ ٲسۍ کانٛہہ اصحاب، یِم باقٕے 72 اصحاب ٲسۍ، یِم شہیٖد آیہِ کرنہٕ، تِم ٲسۍ کانٛہہ دفن کرٕنۍ کِنہٕ یِتھَے پٲٹھۍ ترٛاوٕنۍ؟ وۄنۍ اگر نہٕ دفن کرنہٕ، وۄنۍ اگر نہٕ پانہٕ یِمو دفن کٔرۍ، کم از کم یِم اہلِ بیت ٲسۍ اَتہِ، کیٛاہ تِمنٕے دیٖتو اجازت، تِمے کرہن دفن؟ تِمن تہِ آو نہٕ اجازت دِنہٕ، بلکہِ یہِ آو کرنہٕ۔ تلا ولا میانیو تِمو نادانو، یِم از چھِ بنان أمِس یزیدیس محافظ، یزیدیس بنان سپورٹر، نسا یزید اوس حقس پٮ۪ٹھ، یزیدی جماعت ٲس حقس پٮ۪ٹھ۔ بہٕ کرٕ تِمن اکھ سوال۔ کُس دیٖن چھُ تۄہہِ دِوان اجازت؟ کُس دیٖن، کۄس شریعت ٲس تِمن دِوان اجازت؟ وۄنۍ یِم اصحاب، وۄنۍ یِم شہیٖد ترٛاونہِ بے گور و کفن اتھ میدانِ کربلاہس اندر۔ کۄس شریعت ٲس دِوان اجازت؟ کۄس شریعت ٲس دِوان اجازت؟ وۄنۍ تِم اصحاب، تِم شہدا ترٛاونہِ بے گور و کفن۔ فرماوان، بلکہ تتھ برعکس کیٛاہ آو کرنہٕ؟ یِم نادان ؤتھۍ، یِم آے یِمن اہلِ بیتن منٛز تھٔدۍ تھٔدۍ ٲسۍ تہِ، یِم سرِ مبارک ژٔٹِکھ، یِم کٔرِکھ یِمو تنہِ مبارکو نِش جُدا، تِکیٛازِ یِم چھِ ہاوٕنۍ یِمن کٔمِس؟ ابن زیادس تہٕ یزید لعینس۔ یِمن کتھ سۭتۍ چھُ غرض؟ یِمن چھُ انعام حٲصِل کرُن۔ أزِکۍ لوٗکھ چھِ ونان، یِم چھِ جنتی۔ استغفر اللہ۔ یِم چھِ انعام کہِ لالچہِ یِمن امام حسین رضی اللہ تعالیٰ عنہ ہُنٛد سر مبارک ژٹان، جدا کران تہٕ باقی اصحابن ہُنٛد سر مبارک جدا کران، دپان تِکیازِ أسۍ تِم نادان کرن حٲصِل اتھ پٮ۪ٹھ انعام یزیدی دربار منٛز۔ اور یُس یہِ دۄہ اوس، ییٚمہِ ساتہٕ شہیٖد کرنہٕ آے اہلِ بیت عظامت کربلا کِس مٲدانس اندر، یہِ واقعہ کربلا گوٚو، فرمان، یہِ اوس سُہ خوفناک دۄہ تیُتھ، بلکہِ قیامت نما دۄہ اوس۔ اکھ روایت چھِ کہِ ترٛٮ۪ن دۄہن گوٚو اَمہِ برٛونٛہہ۔ اَمہِ پتہٕ یِم ترٛےٚ دۄہ آے، ترٛٮ۪شوٕنی دۄہن گوٚو برابر اَمہِ برٛونٛہہ۔ آفتاب گوٚو نہٕ نظرِ۔ امام ابن سیرین علیہ رحمہ چھِ کٔرمٕژ روایت۔ یہِ چھُ سُہ امام ابن سیرین، ییٚمۍ سٕنٛز روایتہٕ ییٖژاہ ثقہ آسہٕ، ییٚمۍ سٕنٛز روایتہٕ ییٖژاہ مدلل روایت آسہٕ، ییٚمۍ سٕنٛز روایتہٕ ییٖژاہ صحیح تریٖن روایت آسہٕ، تِم کرِ درج سُہ امام بخاری علیہ رحمہ۔ یعنی أہنٛز روایت رچہِ کٔمۍ؟ امام بخاری علیہ رحمہ۔ یہِ اوس نہٕ ضعیف روایت کران کینٛہہ۔ یِہٕنٛز چھِ اکھ روایت فرماوان، واقعہ کربلا ییٚلہِ واقعہ گوٚو، ییٚلہِ ییٚمہِ دۄہ شہیٖد آے کرنہٕ سیدنا امام حسین رضی اللہ تعالیٰ عنہ، امہِ پتہٕ یِم ترٛےٚ دۄہ آے، تِمن ترٛٮ۪شوٕنی دۄہن اوس انہِ گوٚٹ۔ تہٕ امام جلال الدین السیوطی الشافعی فرماوان، یِم امہِ پتہٕ ستھ دۄہ آے۔ امام ابن سیرین چھُ فرماوان، ترٛےٚ دۄہ یِم آے، ترٛٮ۪شوٕنی دۄہن اوس انہِ گوٚٹ۔ امام جلال الدین السیوطی الشافعی فرماوان، یِم امہِ پتہٕ ستھ دۄہ آے، ستوٕنی دۄہن اوس انہِ گوٚٹ۔ آفتاب درٛاوٕے نہٕ۔ یِتھے پٲٹھۍ چھِ باقی امام تہِ کران روایت۔ فرماوان آفتاب، یُس امہِ پتہٕ آفتاب درٛاو، ترٛیٚیو دۄہو پتہٕ یُس آفتاب درٛاو، آفتاب اوس نہٕ نظرِ گژھان کینٛہہ، مگر وۄزجار اوس۔ وۄزجار کیُتھ اوس؟ یہِ اوس یِہوٚے، یِتھ پٲٹھۍ کۄنٛگُک کلر چھُ، کۄنٛگہٕ کلر۔ کۄنٛگہٕ کلر اوس آفتابس۔ آفتابن ہٲو نہٕ پنُن تابٲنی کینٛہہ۔ آفتابن ہٲو نہٕ کائناتس پٮ۪ٹھ یِمن ستن، ترٛیٚیو دۄہو پتہٕ یِم بیٚیہِ ژور دۄہ آے، ستھ دۄہ ییٚلہِ برابر، یعنی یِم ستھ دۄہ گٔے برابر اتھ انہِ گٔٹِس منٛز۔ گۄڈٕنِکٮ۪ن ترٛٮ۪ن دۄہن روٗد بالکل انہِ گوٚٹ۔ امہِ پتہٕ یِم دوٚیِم ژور دۄہ ٲسۍ، ستن دۄہن تام، دوٚیِم ژور دۄہ ٲسۍ، تِمن منٛز گٔے تھوڑا بہت یہِ انہِ گوٚٹ دوٗر، مگر آفتابٕچ پرٛب پیٚیہِ نہٕ کائناتس اندر کینٛہہ، بلکہِ اوس کۄنٛگہٕ کلر۔ بلکہِ کۄنٛگس کلر چھُ یِہوٚے زردار اوس۔ تَمہِ پتہٕ ییٚلہِ ستھ دۄہ مُکمل گٔے، ستو دۄہو پتہٕ ژوٚل وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ یہِ وۄزجار، مگر یُس افق، یِم کنار، یِم آسمانٕکۍ کنار چھِ، یِمن پٮ۪ٹھ یُس وۄزجار چھُ، یہِ وۄزجار چھُ تَمہِ وۄزجار۔ دَپان، تَمہِ برونٛہہ اوس نہٕ شہادت امام حسین برونٛہہ اوس نہٕ وۄزجار آسمانس پٮ۪ٹھ۔ چھُنہ منٛزٕ آسمان کہِ کنارٕ پٮ۪ٹھ سُہ وۄزجار نظرِ گژھان۔ دَپان، یہِ وۄزجار اوس نہٕ اَمہِ شہادت برونٛہہ کینٛہہ، بلکہِ یہِ وۄزجار روٗد برقرار۔ پتہٕ گوٚو وارٕ وارٕ، وارٕ وارٕ یہِ وۄزجار دوٗر، وارٕ وارٕ ہیوٚر، وارٕ وارٕ یہِ نوٗر یُن کائناتس۔ مگر سُہ وۄزجار، تَمِچ اکھ علامت روٗز یِمن آسمان کٮ۪ن کنارن پٮ۪ٹھ برابر۔ اور یِہوٚے اوس، ییٚمہِ ساتہٕ یِہوٚے شہادت گوٚو صحیح، شہادت سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ اتھ بارس منٛز کٔرۍ مےٚ تۄہہِ پٔتِم تۄہہِ زٕ حدیث پاک بیان۔ اکھ چھُ ترمذی شریفس اندر، یتھ منٛز اُم سلمہ چھِ فرماوان، مےٚ ہسا وُچھ اَکہِ دۄہ خواب، خوابس منٛز سپدُم جلوٕ گر محمد۔ فرماوان، ژٕ چھکھ آرامس اندر، شہید آو کرنہٕ سیدنا امام۔ اور یِہوٚے خواب وُچھ کٔمۍ؟ بوٗزِو سا تۄہہِ کٔمۍ وُچھ؟ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما۔ یِم ٲسۍ تَمہِ ساتہٕ کَتہِ؟ مکس اندر، مکہ شریفس اندر۔ اَتہِ یُس یہِ روایت چھےٚ، یہِ چھُ مشکات شریفس اندر، مسند احمد ابن حنبلس اندر، امام احمد ابن حنبل کران مسندس اندر درج۔ ییٚلہِ مصباح کوٗز کٔر پننِس قلبس اندر، اور یاد پاونہٕ موٗجوٗب، یاد دہٲنی باپتھ، فرماوان، مےٚ ہسا وُچھ خوابس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، دُپہر اوس ٹائم، 10 محرم الحرام اوس۔ شیٖشہ اکھ اوس نبی صلی اللہ علیہ وسلم مبارکس اندر، اتھ منٛز اوس خوٗن آمُت جمع کرنہٕ۔ نبی پاکن فرموو، اے عباس، اے ابن عباس رضی اللہ تعالیٰ عنہ، بہٕ آسے وُنہِ وُنہِ کربلہٕ کہِ میدان پٮ۪ٹھ۔ یُس یہِ امام حسین تہٕ بیٚیہِ باقٕے یِم 72 اصحاب چھِ، تِہُنٛد خوٗن مُقدس کوٚر یَتھ شیٖشس اندر جمع۔ تہٕ بہرحال میانیو عزیزو، یُتُے یوت نہٕ کینٛہہ، البدایہ والنہایہ اندر روایت، فرماوان علامہ ابن کثیر کرن بیان، فرماوان ام سلمہ چھِ کران بیان، فرمان ییٚلہِ بہٕ بیدار گٔیَس، ییٚلہِ بہٕ بیدار گٔیَس، اور یہِ سپُد مےٚ وۄنۍ طے، یہِ سپُد مےٚ وۄنۍ واقع، یہِ معلوم کہِ شہید آے کرنہٕ سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ فرماوان بہٕ یتھ یتھ وادی کُن گژھان چھَس، تِمن وادین منٛز چھَس ودنٕچ آواز بوزان۔ یہِ چھُ علامہ ابن کثیرن کوٚرمُت تاریخ ابن کثیرس اندر درج۔ فرماوان بہٕ چھَس وادین منٛز ودنٕچ آواز بوزان، یِم چھِ امام حسین سٕنٛدِ باپتھ ودان۔ فرماوان یِم کم ٲسۍ ودان؟ یِم ٲسۍ جِن ودان حضرت امام حسین سٕنٛدِ جُدٲیی اندر۔ یعنی جِن ٲسۍ ودان امام حسین سٕنٛدِ جُدٲیی اندر، یعنی جِنو تہِ منوو ماتم، جِنو تہِ منوو غم، ییٚلہِ شہید آے کرنہٕ سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ یُتُے یوت نہٕ کینٛہہ، فرماوان حضرت بسر ازدادی رضی اللہ تعالیٰ عنہ کران بیان، فرماوان ییٚمہِ دۄہ یہِ واقعہ گوٚو، کالہٕ گوٚو یہِ واقعہ، فرماوان صُبحس ییٚمہِ دۄہ 11 محرم الحرام اوس، فرماوان بیت المقدسس اندر چھُس بہٕ اَمہِ ساتہٕ، بیت المقدسس اندر یۄس تہِ کٔنۍ تُلان چھُ تھوٚد، یۄس عربی کٔنۍ پتھر چھِ، یِم تہِ کَنہِ تھوٚد تُلان چھِ، یِمن کَنٮ۪ن تل چھُ خوٗن۔ سبحان اللہ۔ ہاے، یہِ کیُتھ قیامتُک دۄہ اوس، ییٚمہِ دۄہ آے شہید کرنہٕ سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ فرماوان، یۄس کٔنۍ تہِ أسۍ تھوٚد تُلان چھِ بیت المقدسس اندر، یۄس تہِ کٔنۍ أسۍ تھوٚد تُلان چھِ، یِمن کَنٮ۪ن تل چھُ خوٗن۔ اللہ اکبر۔ مگر فرماوان ییٚمہِ دۄہ یِم، ییٚلہِ وۄنۍ یِم شہید کرنہٕ آے، مگر شہیدن سۭتۍ کیٛاہ معاملہٕ آو کرنہٕ، کتھ چھِ یِہے۔ فرماوان، کانٛہہ اجازت آو نہٕ دِنہٕ سیدنا، کانٛہہ اجازت آو نہٕ دِنہٕ یِمن اہلِ بیتن یا اہلِ بیت کورٮ۪ن، یِم کرہن وۄنۍ، نہ کٔرِکھ پانے یِم دفن، نہ آے یِم پانے دفن کرنہٕ، بلکہِ آے یِہِنٛدۍ سرِ مبارک ژٹنہٕ۔ ؤتھۍ تہٕ درٛاے، تُلُکھ قٲفلہٕ۔ تُلِکھ یِم اہلِ بیت سۭتۍ۔ بلکہِ یِمن آو بیٛاکھ ایٖزا دِنہٕ یہِ، بیٛاکھ تکلیف دِنہٕ یہِ، یِم کٔرِکھ ننگے گُرٮ۪ن پٮ۪ٹھ سوار۔ یِمن گُرٮ۪ن زیٖن اوس، یِم اہلِ بیت خواتین آیہِ تِمن گُرٮ۪ن پٮ۪ٹھ کھالنہٕ، یِمن گُرٮ۪ن نہٕ زیٖن اوس، تِمنٕے گُرٮ۪ن پٮ۪ٹھ آیہِ کھالنہٕ۔ اور فرماوان امام حسین رضی اللہ تعالیٰ عنہ سُنٛد سر مبارک، بیٚیہِ باقٕے اصحابن ہٕنٛدۍ سر مبارک، یِم آیہِ نیزن پٮ۪ٹھ تُلنہٕ، آیہِ پکناونہٕ۔ دفن ٲسۍ کرٕنۍ، تجہیز و تکفین اوس کرُن، حق تہٕ فرض اوس یِمن یزیدین پٮ۪ٹھ وۄنۍ اَمہِ ساتہٕ۔ وۄنۍ ییٚلہِ شہید کٔرِکھ، مگر وۄنۍ اوس یِمن پٮ۪ٹھ حق تہٕ فرض یِمن تجہیز و تکفین کرٕنۍ، یِمن دفن کرٕنۍ، یِمن کفن دفن کرُن، مگر تہِ کرنہٕ بجایہِ تُلِکھ یِم سر مبارک نیزن پٮ۪ٹھ تہٕ پٔکۍ۔ درٛاے ابن زیاد سٕنٛدِس دربارس کُن، درٛاے کوفس کُن، یتھ کوفس منٛز ابن زیاد اوس اَمہِ ساتہٕ۔ فرماوان ییٚلہِ واتان، ییٚلہِ واتہِ، ژھوٚرُے ژھوٚرُے چھُ، وۄنۍ چھُ واریاہ واقعہ گژھان، ژھوٚر ژھوٚر چھُس بہٕ وَنان، تِکیٛازِ ٹایم چھُنہٕ تیوٗتاہ کینٛہہ، آز کرو کوٗشِش کَرو کرنٕچ۔ فرماوان ییٚلہِ واتان، ییٚلہِ واتہِ ابن زیاد سٕنٛدِس اکنا پاک دربارس اندر، یتھ دربارس اندر اَمہِ ساتہٕ کینٛہہ صحابی تہِ چھِ، کینٛہہ بُزرگ صحابی تہِ چھِ۔ فرمان ییٚلہِ اوٚت واتنٲیِکھ، اَتہِ چھُ ابن زیاد، یُس ابن زیادس برونٛہہ کَنہِ تشتس منٛز یِوان امام حسین سُنٛد سر مبارک پیش کرنہٕ۔ فرمان، اَمہِ پتہٕ چھُ یہِ لوٗر تُلان، ابن زیاد چھُ لوٗر تُلان، یہِ چھُ یِمن لباے مبارکن لایان، امام حسین سٕنٛدِ لباے مبارکن لایان۔ زٕ دربار۔ اکھ گوٚو ابن زیاد سُنٛد دربار، بیٛاکھ گوٚو یزیدی دربار۔ یِمن دۄشوٕنی دربارن منٛز آو سر مبارک پیش کرنہٕ سیدنا امام حسین رضی اللہ عنہ۔ از یِم لُکھ یہِ کوٗشِش چھِ کران کہِ تِم کرہن یزیدس بچاوہن، یزیدس پٮ۪ٹھ گوٚژھ نہٕ لعن طعن کرنہٕ یُن کینٛہہ۔ تِمن چھِ کوٗشِش یِہوٚے۔ تِم چھِ اتھ منٛز گڑبڑ کران۔ توے کٔر مےٚ کوٗشِش یِمنٕے، بہٕ کرٕ تۄہہِ تاریٖخی حوالہٕ یہِ بیان کہِ یِمو کیٛاہ رویہِ کوٚر وۄنۍ سیدنا امام حسین سٕنٛدِ سرِ مبارکس۔ ابن زیاد رضی اللہ، ابن زیاد سٕنٛدِس دربارس اندر آو امام حسین رضی اللہ تعالیٰ سُنٛد سر مبارک پیش کرنہٕ۔ یعنی تشتس منٛز آیہِ اکھ پلیٹ اکھ اوس، أتھۍ منٛز آو پیش کرنہٕ۔ اور امہِ پتہٕ یہِ رویہِ کرُن۔ اور بیٚیہِ ؤنِن کینٛہہ الفاظ۔ بیٚیہِ ؤنِن کینٛہہ الفاظ۔ یِم الفاظ نہٕ اَمہِ ساتہٕ حضرت زینب رضی اللہ تعالیٰ عنہا برداشت کران روزن۔ یعنی یہِ چھُ دَپان کہِ امام حسین رضی اللہ تعالیٰ عنہ، نعوذ باللہ من ذالک، تِم ہسا ٲسۍ باغی، تِمو کٔر بغاوت اور یِم ہسا وٲتۍ پننِس انجامس۔ ییٚلہِ أسۍ پران چھِ نا تاریٖخی کہِ أمۍ کیٛاہ ووٚن تَمہِ ساتہٕ، أمۍ کیٛاہ رویہِ کوٚر، اور آز کینٛہہ لوٗکھ یِم چیٖز چھِ نظر انداز کران تہٕ اَمہِ پتہٕ چھِ کوٗشِش کران یِمن دستار کرنٕچ ابن زیادس تہٕ یزیدس۔ اَتٮ۪ن چھُ برابر فِکرِ تران، یِمن چھُ اکھ کنیکشن اکھ۔ برابر چھُ کنیکشن۔ یہِ کنیکشن کیُتھ چھُ، یہِ چھُس نہٕ بہٕ وَنان کینٛہہ۔ یہِ چھُ بیان کران صحابی رسول صلی اللہ علیہ وسلم یزیدی دربارس۔ فرمان ییٚمہِ ساتہٕ یہِ معاملہٕ گوٚو، اَمہِ ساتہٕ چھُ ابن زیاد وَنان کہِ یہِ ہسا ٲسۍ باقی جماعت اکھ، یِم رۄبن قتل کرنہٕ ٲسۍ سانہِ دٔسۍ۔ یِم ہسا وٲتۍ پننِس انجامس۔ اور یِم ییٚمہِ تختہٕ باپتھ لڑان ٲسۍ، سُہ تخت ہسا کوٚر اَسہِ رۄبن حوالہٕ۔ یہِ چھُ ابن زیاد سٕنٛدۍ الفاظ۔ اتھ منٛز چھِ حضرت زینب رضی اللہ تعالیٰ عنہا فرماوان، اے نادان، ژٕ کمہِ سردٲری ہٕنٛز کتھ چھُکھ کران؟ فرمان أتھۍ دوران پوٚر مؤذنن اذان۔ أمۍ پوٚر اذانہِ اندر، "اشہد ان محمد رسول اللہ۔" کینٛہہ مولوی چھُ درج کوٚرمُت، فرماوان أتھۍ دوران یہِ چھُ گفتگو گژھان چھُ، أتھۍ دوران پوٚر مؤذنن اذان مسجدِ اندر۔ اور اتھ اذانہِ منٛز آو، "اشہد ان محمد رسول اللہ۔" فرماس، وُچھ، ژےٚ تہٕ مےٚ درمیان چھُ گفتگو گژھان یتھ دربارس اندر، مؤذنن رۄبن دیانو شہادت أمِس مؤذنس اتہِ مسجدِ اندر کہِ سردار چھُ محمد رسول اللہ۔ نادان، یوٚت کال اذان روزِ کائناتس اندر جاری، تیوٚت کال چھِ سردٲری نبی سٕنٛز تہٕ اہلِ بیت۔ چھا؟ ژٕ کمہِ سردٲری ہٕنٛز کتھ چھُکھ کران؟ سردار چھُ محمد رسول اللہ۔ بہٕ وَنہٕ تۄہہِ گۄڈٕ کتھ اکھ، یہِ تھٲیزیو یاد۔ گۄڈٕنیُک سردار، سید ییٚمِس وَنو أسۍ، سید۔ گۄڈٕنیُک سید چھُ کائناتس اندر محمد رسول اللہ۔ نبی صٲبس برونٛہہ اوس سید، تَمہِ برونٛہہ اوس یِوان تھوٚد خاندان ماننہٕ قریش خاندان۔ کیٛاہ اوس وَنان؟ چھُنہ قریش خاندان اوس ساروی کھۄتہٕ تھوٚد خاندان یِوان تَمہِ ساتہٕ ماننہٕ۔ مگر ییٚمہِ ساتہٕ اعلان کوٚر رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "انا سید ولد آدم ولا فخر۔" فرمووُکھ، بہٕ چھُس تمام آل آدمیتُک، تمام اولاد آدمن ہُنٛد سردار، ولا فخر، بیٚیہِ چھُم نہٕ فخر کینٛہہ۔ گوٚو گۄڈٕنیُک سید بنیو بزبان محمد رسول اللہ جناب محمد۔ ہے نبی صٲبن کوٚر گۄڈٕنیُک سید بیان کہِ گۄڈٕنیُک سید ہسا چھُس بٕے۔ سید معنی کیٛاہ گوٚو؟ سردار۔ دوٚیِم سید کُس؟ سید چھِ حضرت فاطمہ الزہرا رضی اللہ عنہا۔ یہِ تھٲیزیو یاد۔ دوٚیِم سید کُس چھُ؟ حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ یہِ کیٛازِ چھُ دوٚیِم سید؟ تِکیٛازِ أمِس تہِ دیُت خطاب رسول خدا صلی اللہ علیہ وسلم، سیدۃ النساء العالمین۔ تمام کائنات چن خاتوٗنن ہٕنٛز سردار چھِ حضرت فاطمہ الزہرا۔ أمِس تہِ کٔمۍ میوٗل لقب؟ سید، سیدۃ النساء۔ ترٛیٚیِم یُس سید خطاب میوٗل امام حسن تہٕ امام حسین رضی اللہ تعالیٰ عنہما۔ تِکیٛازِ یِمن تہِ دیُت خطاب کٔمۍ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، الحسن والحسین سیدا شباب اہل الجنہ۔ فرمووُکھ امام حسن تہٕ امام حسین، یِم چھِ تمام جنت کٮ۪ن نوجوانن ہٕنٛدۍ سردار۔ گوٚو وۄنۍ کم بنے سید؟ گۄڈٕنیُک سید چھُ محمد، دوٚیِم سید کۄس چھےٚ وۄنۍ؟ فاطمہ الزہرا۔ ترٛیٚیِم کم چھِ وۄنۍ؟ امام حسن تہٕ، اور کائناتس منٛز قیامت کِس صُبحس تام چھِ سید تِمے، یِم یا آسن حسنی، نتہٕ آسن حسینی۔ یِمو نٮ۪بر ہیٚکہِ نہٕ سید کٕہٕنۍ ٲسِتھ۔ یہِ سید کیٛازِ میوٗل یِمن لقب؟ یہِ میوٗل نہٕ شاہی ولایتس سۭتۍ یِمن لقب۔ یہِ میوٗل نہٕ شاہی ولایتس سۭتۍ، یعنی علی المرتضیٰ سۭتۍ یِمن لقب۔ تِکیٛازِ اگر علی المرتضیٰ سۭتۍ لقب میلہِ ہا، تیٚلہِ ٲسۍ أمِس ورٲے تہِ علی المرتضیٰ ہس باقٕے اولاد، یِمن باقٕے ازواج مطہرات، یِمو منٛز محمد بن حنفیہ تہِ چھُ اکھ۔ محمد بن حنفیہ، یہِ چھُ اولاد کٔمِس؟ حضرت علی کرم اللہ تعالیٰ وجہہ۔ مگر سُہ چھُنہٕ سید، تٔمِس میوٗل نہٕ لقب سید، تِکیٛازِ یہِ سید میوٗل امام حسن تہٕ امام حسینس اَمہِ موٗجوٗب، یِم چھِ فاطمہ سٕنٛدۍ اولاد۔ فاطمہ چھِ کٔمۍ سٕنٛز اولاد؟ جناب محمد۔ یہِ سید میوٗل نبی صٲبنہِ پٮ۪ٹھ لقب۔ لہذا یُس کائنات قیامت کِس صُبحس تام یِم تہِ یا آسن حسنی، نتہٕ آسن حسینی، سید چھِ تِمے، سردار چھِ یِمے۔ اور حضرت زینب رضی اللہ تعالیٰ عنہا فرماوان، أسۍ آیہِ نادان، ژٕ کمہِ سردٲری ہٕنٛز کتھ چھُکھ کران؟ یہِ سردٲری، یہِ چھِ سردٲری دِژمٕژ رۄبن پننِس محبوب جناب محمد عربی۔ اور تمہِ پتہٕ چھِ یہِ سردٲری فاطمہ الزہراہس۔ تمہِ پتہٕ چھِ یہِ سردٲری امام حسن تہٕ امام حسین۔ قیامتس تام یِم تہِ حسنی آسن، یِم تہِ حسینی آسن، تِمے چھِ سید، تِمے چھِ سردار۔ لہذا سردار چھُکھ نہٕ ژٕ، سردار چھُ امام حسن تہٕ امام۔ توے ووٚننس خواجہ اجمیرن کیٛاہ ووٚنُس، شاہ است حسین، بادشاہ است حسین، دین است حسین، دین پناہ است حسین، سردار نداد است در دست یزید، حقا کی بنائے لا الہ است حسین۔ بہرحال میانیو عزیزو، ییٚمہِ ساتہٕ أمۍ یِم بُرٕ الفاظ ؤنۍ سیدنا امام حسین رضی اللہ تعالیٰ عنہس متعلق، مگر فرمان میانیو عزیزو، امہِ ساتہٕ چھُ حضرت زید بن ارقم رضی اللہ تعالیٰ عنہ صحابی، یہِ چھُ ابن زیاد سٕنٛدِس دربارس اندر۔ أمۍ ووٚن، دوٚپنس، ہتا نادان، یہِ لوٗر ہٹاو۔ بادشاہ چھُ اَمہِ ساتہٕ گورنر، گورنر چھُ کوفس اندر اَمہِ ساتہٕ۔ کُس؟ ابن زیاد۔ أمۍ سٕنٛدِ حکوٗمتس چھُ دبدبہٕ۔ کٕہٕنۍ چھُنہٕ کلہٕ ہٮ۪کان کٔرِتھ، کٕہٕنۍ چھُنہٕ اِنکارٕے ہٮ۪کان کٔرِتھ، کٕہٕنۍ چھُنہٕ أہٕنٛدِس کُنہِ حرفس اَدلہِ بدل ہٮ۪کان کٔرِتھ۔ مگر ییٚمہِ ساتہٕ صحابی رسول حضرت زید بن ارقم رضی اللہ تعالیٰ عنہ فرماوان، ییٚمہِ ساتہٕ أمۍ وُچھ یہِ معاملہٕ کہِ یہِ چھُ یہِ ناپاک، اَمہِ اَتھٕ سۭتۍ تُلان یہِ ناپاک لوٗر، اَمہِ سۭتۍ چھُ لایان لبہاے مقدسٕے سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ یہِ گوٚو کھڑا۔ دوٚپُس، اے نادان، مےٚ چھُ یہِ بارہا وُچھمُت یِمن لبہاے مقدسن بوسہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہٹاو یہِ لوٗر، ہٹاو یہِ ناپاک لوٗر۔ مےٚ چھُ یہِ بارہا یِمن بوسہٕ وُچھمُت دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان ابن زیادس گوٚو نہٕ یہِ برداشت، گژھٮ۪س کَتہِ برداشت؟ أمِس گوٚو نہٕ یہِ برداشت۔ أمۍ ووٚن، دوٚپُن، اگر اے زید، حضرت زید بن ارقم رضی اللہ تعالیٰ عنہ، اگر نہٕ ژٕ بُزرگ آسہٕ ہکھ، اگر نہٕ ژٕ بُزرگ تریٖن صحابی آسہٕ ہکھ، بہٕ دِمہٕ ہا یاد تھٲیزیو میانیو عزیٖزو، یہِ اوس دور سُہ، یہِ چھُ سُہ دور اَمہِ ساتہٕ چلان، یُس تہِ اہلِ بیتن سپورٹ کرِ، تٔمِس چھِ دھمکی یِوان دِنہٕ، تٔمِس چھِ مارنٕچ دھمکی یِوان دِنہٕ، تٔمِس چھِ سزا دِنٕچ دھمکی یِوان دِنہٕ۔ یہِ چھُ سُے دور اَمہِ ساتہٕ چلان، یزیدی دور اَمہِ ساتہٕ چلان۔ فرمان اَمہِ پتہٕ ؤتھۍ ابن زیادن ووٚنُکھ، وۄنۍ تُلِو، تُلِوُن یہِ سلمان، یہِ واتناوُن یزیدی دربارس۔ دَپان ییٚلہِ یزیدی دربارس کُن پکان چھُ، یزید چھُ بِہِتھ دمشقس اندر۔ کتہِ؟ یہِ اوس کوفُک آب۔ وۄنۍ چھُ دمشقس اندر اَمہِ ساتہٕ یزید پلیٖد تختس پٮ۪ٹھ بِہِتھ۔ فرمان ییٚمہِ ساتہٕ اتھ کوفس کُن، ییٚمہِ ساتہٕ اتھ دمشقس کُن درٛاے وۄنۍ۔ فرماوان، کینٛہہ دۄہ گٔے پکان، اکہِ دۄہ وٲتۍ دمشق کِس بازارس اندر، مگر شامُک چھُ ٹایم۔ صلى عليك يا رسول الله، سلام عليك يا حبيب الله، صلى الله عليك يا رسول حاضرا شکر کر خدایس کُن، دامنس تھپھ مےٚ چھم بہٕ آلِ نبی۔ اللہ صلی اللہ علیہ بہرحال میانیو عزیزو، اَمہِ واقعہٕ چھُ حضرت انس بن مالک تہِ کران بیان۔ گۄڈٕ یہِ وَنُن کہِ نسا امام بخاریَن تہِ چھُ یہِ واقعہ کربلا لیوٚکھمُت۔ امام بخاریَن چھُ کوٚرمُت۔ حضرت انس بن مالک رضی اللہ عنہ کران بیان کتاب المناقبس اندر۔ امام بخاری، بخاری شریفس اندر کتاب المناقب۔ حضرت انس بن مالک کران بیان۔ ووٚن تٔمۍ دوستن اوترٕ، کیٛاہ ووٚن؟ دوٚپُن، یہِ چھُ امام بخاریَن تہِ درج کوٚرمُت، یہِ واقعہ کربلا، یہِ چھُنہٕ امام بخاریَن تہِ درج کوٚرمُت کِہیٖنۍ۔ بہٕ چھُس دَپان، کیٛاہ پٲٹھۍ چھُ تۄہہِ کوٚرمُت؟ کۄس ڈگری چھِ تۄہہِ مدیٖنَس اندر حٲصِل کٔرمٕژ؟ کٔمۍ چھُ تٔمِس ووٚنمُت المدنی؟ امام بخاریَن چھُ کتاب المناقبس اندر درج کوٚرمُت۔ حضرت انس بن مالک رضی اللہ عنہ چھُس راوی۔ فرماوان، ییٚمہِ ساتہٕ ابن زیاد سٕنٛدِس دربارس اندر یہِ نبی، أمِس امام حسین سُنٛد سر مبارک پیش آو کرنہٕ۔ سر مبارک پیش آو کرنہٕ۔ دَپان، مےٚ ہسا وُچھ تَمہِ ساتہٕ تشتس اندر ییٚلہِ پیش کرنہٕ آو، نظر ترٛٲومَس، یہِ ہسا اوس ہو بہو، یہِ ہسا اوس ہو بہو رلان نبی صٲبنِس پٲٹھۍ۔ سبحان اللہ۔ تہٕ بہرحال، تہٕ میانیو عزیٖزو، فرماوان ییٚلہِ امام دربار منٛز وۄنۍ درٛاے، اَمہِ برونٛہہ کہِ اَسہِ چھِ سٲیِل خاتوٗن اکھ نیٚبرٕ کَنۍ تشریٖف تھٲومٕژ، سۄ چھِ سٲیِل، پریشٲنی چھَس، تہٕ سۄ چھِ حاجت مند، تٔمِس چھِ اُمید اَسہِ پٮ۪ٹھ۔ تہٕ بہٕ چھُس تۄہہِ گُزٲرِش کران، انشاءاللہ الرحمن، ییٚلہِ نٮ۪بر نیٖرِو نماز پٔرِتھ، تہٕ تٔمِس کٔرۍزیو بھرپوٗر مدد۔ تہٕ بہرحال میانیو عزیٖزو، فرمٲیِن وۄنۍ مےٚ دربار منٛز درٛاے، وۄنۍ چھُ أمِس ابن زیاد سٕنٛدِ حُکمہٕ، وۄنۍ چھُ واتُن یزیدی دربارس اندر۔ ابن زیادس چھُ انعام لبُن۔ ابن زیادس چھُ انعام لبُن۔ فرماوان ییٚلہِ وۄنۍ درٛاے یزیدی دربارس کُن، کینٛہہ دۄہ لٔگۍ پکنس، شامس وٲتۍ اَکہِ دۄہ اتھ دمشق کِس بازارس اندر۔ ییٚلہِ قیصر خلافتس نِش گٔے، یعنی ییٚلہِ بادشاہ دربارس نِش گٔے، دروازٕ اوس گوٚمُت بنٛد۔ وۄنۍ گژھِ صُبحس کیٛاہ؟ وۄنۍ گژھِ نا صُبحس کیٛاہ؟ لہذا پیٚیہِ یِمن راتھ دِنۍ أتھۍ دمشق کِس بازارس اندر۔ فرماوان اتھ بازرس منٛز روٗدۍ اکہِ سایڈٕ یِم اہلِ بیت، مگر کٲنٛسہِ چھُنہٕ وننہٕ یِوان، یِم ما چھِو اہلِ بیتِ رسول۔ یہِ چھُنہٕ وننہٕ یِوان۔ یِم تہِ ونان چھِ، یِم کم چھِ؟ یِمن چھُ وننہٕ یِوان، یِم ہسا ٲسۍ باغی، یِم ہسا ٲسۍ اُمتٕکۍ کینٛہہ باغی، نافرمان، یِمے ہسا آیہِ قتل کرنہٕ۔ یہِ چھُنہٕ وننہٕ یِوان کٲنٛسے، ہے ساسہٕ بس کیٛاہ، کرور بس تلوار ہتھ گژھن کھڑا۔ ییٚلہِ بوزان یہِ چھُ امام حسین رضی اللہ عنہ۔ مگر وننہٕ آو نہٕ، حقیقت آیہِ چھُپاونہٕ۔ بہرحال میانیو عزیزو، اتھ بازیس اندر یِمو تشریف، یِم تھاونہٕ آیہِ بازیس اندرٕے أکِس سایڈس، یِم سرِ مبارک تہِ آیہِ نیزن پٮ۪ٹھ تھاونہٕ، یِم اہلِ بیت خواتین تہِ آیہِ یِتھے پٲٹھۍ تھاونہٕ۔ ننہِ سے آسمانس کانٛہہ انتظام آوُس نہٕ ییٚتہِ۔ بہرحال میانیو عزیزو، فرماوان یِم دمشقٕکۍ یِم لوٗکھ چھِ، یِم بازرس أنٛدۍ پٔکۍ بسان چھِ، یِم کٔتۍ پننٮ۪ن پننٮ۪ن چھتن پٮ۪ٹھ یِمن اہلِ بیتن کُن چھِ نظر تھٲومٕژ۔ مگر پتہ چھکھ نہٕ یِم کم چھِ۔ یِم چھِ یِمن تماشہٕ وٕچھان اَکہِ قٕسمُک۔ ؤنۍ تو تُہۍ، ییٚلہِ کانٛہہ واقعہ کینٛہہ گژھِ، چھُنہ سٲری نیران تماشہٕ وٕچھنہِ؟ فرماو، یِم درٛاے تماشہٕ وٕچھنہِ، یِمن چھتن پٮ۪ٹھ کھٔتۍ یِم سٲری تماشہٕ وٕچھنہِ۔ مگر یِمنٕے منٛز ٲس اکھ خاتوٗن اکھ۔ أمۍ وٕچھ نہٕ تماشے یوت کینٛہہ، یہِ وٲژ، أمۍ کٔر پنٕنۍ خادمہ یۄس گرس اندر، أمۍ تُج یہِ سۭتۍ، پانہٕ تہِ درٛایہِ، ترٛیش تُجن، کینٛہہ پلو تُلن، ژادرِ تُجن، یِم ہٮ۪تھ درٛاے اتھ دمشقہٕ کِس بازرس اندر۔ فرماو، ییٚلہِ یِمن نِش ووت، ییٚلہِ حضرت زینبس نِش ووت، ییٚلہِ یِمن اہلِ بیت کورٮ۪ن نِش ووت، فرماو، یِمن دِژٕن ترٛیش۔ یِمن دِژٕن ترٛیش، یِمن دِژٕن ژادرِ، تِمن خواتیٖنن دِژٕن ژادرِ، یِمن ژادرِ چھِ تام پھچمٕژ، یِمن ژادرِ چھِ یِمن ژھیٚنمٕژ۔ میانیو عزیزو، ییٚمۍ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا اَسہِ ہیٚچھنٲو پردٕ کیٛاہ گوٚو، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ووٚن پردٕ گوٚو کیٛاہ، اصلی پردٕ گوٚو کیٛاہ، مگر تُہنٛزن کورٮ۪ن، تِمن چھُنہٕ وُنہِ پردٕ برابر۔ یِہوٚے آیہِ، یہِ آیہِ کینٛہہ ژادرِ ہٮ۪تھ، دوٚپُن، یِم چھِ یِتھَے پٲٹھۍ عریانَے کینٛہہ، کینٛہہ چھِ یِمن منٛز تِم، یِمن چھِ ژھیٚنمٕژَے ژادرِ، یِمو سۭتۍ چھُکھ یہِ پنُن موے کٔرمٕژ کوٗشِش چھُپاونٕچ۔ أمۍ تُج کینٛہہ ژادرِ، أمۍ تُلۍ کینٛہہ پَلو، یِمن دِتِن، بیٚیہِ دیُتنکھ یہِ ترٛیش ویش دِژنکھ، خٲطِردٲری کٔرنکھ، ہیوٚتُن واپس نیرُن۔ فرماوان زینب آیہِ پٔتۍ کِنۍ، دوٚپنَس، اے خاتوٗن، اے خاتوٗن، مےٚ وَن، ژےٚ کیٛاہ زٲنِتھ کٔرٕتھ اَسہِ خدمت؟ ژےٚ کیٛازِ کٔرٕتھ خدمت؟ سٲری چھِ أسۍ تماشہٕ وٕچھان، مگر ژےٚ کیٛاہ زٲنِتھ؟ ژےٚ کۄس ہمدردی آیی؟ ژےٚ کیٛاہ ہمدردی آیی؟ ژےٚ کیٛاہ ہمدردی آیی؟ ژٕ آیَکھ یِمو لُکو منٛز نیٖرِتھ، ژٕ کٔمۍ چیٖزن کٔرٕکھ؟ بوٗزِو، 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 بوزن لایق کتھ چھِ۔ ژٕ کٔمۍ چیٖزن کٔرٕکھ؟ ژےٚ کۄس درداہ گٔیی پٲدٕ دِلس اندر؟ سٲری تماشہٕ ٲسۍ وٕچھان، ژےٚ کیٛازِ وٕچھُتھ نہٕ تماشہٕ اَسہِ؟ دوٚپنَس، کیٛاہ وٕچھ تماشہٕ؟ دوٚپنَس، تُہۍ کَتہِ پٮ۪ٹھ آیوٕ؟ دوٚپنَس، أسۍ چھِ آمٕتۍ مدیٖنہ پٮ۪ٹھ۔ دوٚپنَس، بوز تیٚلہِ کَتھ۔ وقت اکھ اوس، بہٕ تہِ اوسُس روزان مدیٖنہ منورہ۔ تَتہِ کیٛاہ اوسُس کران؟ یہِ چھُ کَمہِ درمیان گژھان دربار؟ حضرت زینب رضی اللہ عنہا تہٕ بیٚیہِ خاتوٗن درمیان، یۄس بُزرگ خاتوٗن۔ تَتھ مدیٖنَس منٛز کیٛاہ اوسُس کران؟ فرمانَس، بہٕ ٲسٕس تَتہِ أکِس سیدہ خاتوٗن ہٕنٛز ٲسٕس غلام، ییٚمِس ناو چھُ حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ دوٚپنَس، اچھا۔ دوٚپنَس، مگر ییٚمہِ ساتہٕ تٔمِس ٲخری ٹایم اوس یَتھ دُنیاہَس اندر، فاطمہ الزہرا اوس ٲخری ٹایم دُنیاہَس اندر، ٲخری لمحات ٲسِس، تٔمۍ کٔر مےٚ ٲخرَس پٮ۪ٹھ نصیحت۔ دوٚپُن، مےٚ کوٗر، ژٕ کَتہِ چھَکھ؟ مےٚ ووٚنمَس، بہٕ چھَس دمشق روزان۔ شاید ما ووٚن تَوَے فاطمہ الزہران، کیٛازِ زانان ٲس یِمن شہزادن ییٚلہِ شہیٖد کرنم کربلہٕ کِس میدانس اندر، پتہٕ کُن یِن، پتہٕ کوٚت یِن واتنہٕ، پتہٕ کوٚت یِن، کتھ کتھ جایہِ یِن واتناونہٕ، یہِ تہِ اوس زانان حضرت فاطمہ الزہرا ٲس نہٕ خبر، سۄ تہِ ٲس زانان۔ شاید ما ووٚنمس تَوَے، دوٚپنس، اے کوٗر، ییٚلہِ واپس مےٚ پتہٕ، ییٚلہِ بہٕ انتقال کرٕ، ییٚلہِ گرٕ گژھکھ واپس، مےٚ کٔر تٔمۍ تَمہِ ساتہٕ نصیحت، دوٚپُن، ییٚلہِ واپس گژھکھ، اگر کُنہِ ساتہٕ کۭتۍ آسنے نظرِ گژھان، تِمن ٲسۍ یہِ ترٛیش دِوان۔ اشارٕ ووٚنمَس، اشارٕ ووٚنمَس۔ وۄنۍ وَنیٛاس، تِم آسہٕ نہٕ مےٚ یَوٕ۔ دوٚپُس، ییٚلہِ تہِ کُنہِ ساتہٕ کۭتۍ آسنے نظرِ گژھان، یِمن لوٗکھ آسن تماشہٕ وٕچھان، مگر ژٕ وٕچھکھ نہٕ تماشہٕ کینٛہہ، تِہِنٛدۍ اخراجات ٲسۍ یہِ پوٗرٕ کران، تِمن ٲسۍ یہِ ترٛیش دِوان۔ بس یی زٲنِتھ، یی زٲنِتھ کٔرمو مےٚ خدمت تۄہہِ۔ مےٚ دوٚپ، مےٚ گژھِ رٲضۍ حضرت فاطمہ الزہرا۔ کیٛازِ تٔمۍ چھَنہٕ نصیحت کٔرمٕژ۔ فرمان، ییٚلہِ فاطمہ سُنٛد نامِ مُقدس بوٗز حضرت زینبن، أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ فرمان، مگر اے کوٗر، یہِ چھُ وَنان زینب، حضرت زینبس وۄنۍ، مےٚ وَن تہٕ، تُہۍ اگر مدیٖنہٕ پٮ۪ٹھ چھِو آمٕتۍ، ییٚمہِ ساتہٕ بہٕ درٛایَس تَتہِ، تَمہِ ساتہٕ ٲس حضرت فاطمہ الزہراہس لۄکٕٹۍ اولاد۔ اکھ اوس امام حسن تہٕ امام حسین رضی اللہ تعالیٰ عنہما۔ بیٚیہِ ٲس تٔمِس کوٗر حضرت زینب۔ خبر تِم کۭتیٛاہ بٔڑۍ آسن گٔمٕتۍ أمِس۔ یہِ کۄس چھِ وَنان؟ یہِ خاتوٗن حضرت، أمِس اوس ناو حضرت فضہ۔ کیٛاہ اوسُس ناو؟ حضرت فضہ اوس أمِس ناو۔ تٔمِس خبر، مےٚ چھَنہٕ وۄنۍ پَتہ، بہٕ گٔیَس نہٕ تَمہِ پَتہٕ تَمہِ وَتہِ، بہٕ گٔیَس نہٕ تَمہِ پَتہٕ مدیٖنہ۔ تِکیٛازِ بہٕ ٲسٕس تَتہِ فاطمہ الزہرا سٕنٛدِ موٗجوٗب۔ ییٚلہِ تٔمۍ کوٚر اِنتقال، بہٕ گٔیَس نہٕ پَتہٕ تَمہِ پَتہٕ۔ مگر مےٚ چھَنہٕ پَتہ خبر امام حسن تہٕ امام حسین، حضرت زینب کَتھ حالَس منٛز ٲس۔ دَپان، یہِ بوٗزِتھ تیٚلہِ کرٛٮ۪کھ ژٔج نیٖرِتھ حضرت زینب رضی اللہ تعالیٰ عنہَس۔ دوٚپُس، ژٕ کیٛازِ وَلان؟ دوٚپُس، کِہیٖنۍ نہٕ۔ ژےٚ یۄس یہِ خدمت اَسہِ کٔرٕتھ، اَمہِ خدمت کہِ برکتہٕ کوٚر خۄدایَن چون دُعا قبوٗل۔ دوٚپُس، کیٛاہ؟ دوٚپُس، ژٕ چھَکھ یَژھان وٕچھُن حضرت امام حسین تہٕ حضرت زینب؟ حسین چھُے سرِ معرکس پٮ۪ٹھ سوار، زینب چھےٚ ژےٚ برونٛہہ کَنہِ۔ سبحان اللہ۔ أمِس ییٚلہِ حقیٖقت فِکرِ تٔج، وۄنۍ گٔے نہٕ یہِ گرٕ، وۄنۍ دِژٕن راتھ یِمَے نِش، وۄنۍ گٔے نہٕ گرٕ واپس۔ میانیو عزیٖزو، آز تہِ چھِ کوٗشِش یِوان کرنہٕ لوٗکن ہٕنٛدۍ ذہن ڈایوٲرٹ کرنہٕ، لوٗکن یِوان وننہٕ، اتھ نہ چھو کٕہٕنۍ عظمت، اتھ چھو نہٕ کٕہٕنۍ اہمیت اتھ واقعہ کربلاہس۔ یعنی لوٗکن ہٕنٛدۍ ذہن یژھان تِم لوٗکھ ڈایوٲرٹ کرٕنۍ، لوٗکن گژھِ نہٕ فِکرے ترُن یہِ واقعہ کربلا کیٛاہ چھُ، تاکہِ تِمن یی ہا موقعہٕ وننس یزید چھُ نعوذ باللہ من ذالک جنتی۔ مگر میانیو عزیٖزو، یہِ گٔے یوٚت کال حسینی جانثار، یوٚت کال حسینی جانثار زِندٕ چھُ کائناتس اندر، تیوٗت کال ہیٚکہِ نہٕ یہِ چیٖز گٔژھِتھ۔ تِکیٛازِ امام حسین سُنٛد شان بُلند کرن وول چھُ خدا تہٕ بیٚیہِ خدایہِ سُنٛد رسول صلی اللہ علیہ وسلم۔ یہِ ذِکر کَتہِ گژھِ زانٛہہ؟ یہِ گژھِ نہٕ زانٛہہ، تُہۍ کٔرۍتو خبر کیٛاہ۔ تہٕ بہرحال میانیو عزیٖزو، فرمایہِ ییٚلہِ وۄنۍ صُبحس گاش آو، ییٚلہِ دربارُک دروازٕ گوٚو یَلہٕ، وۄنۍ تُل یِمو نادانو، یِمو کوٚر یہِ سرِ معرکہ پیش أمِس یزیدی دربارس اندر۔ بوٗزِو وۄنۍ، یِم لوٗکھ، ابن زیاد چھِ وَنان، دَپان، نسا ابن زیاد، اَتہِ چھُنہٕ یِمن چلان کِہیٖنۍ، مگر ٲخرس پٮ۪ٹھ چھِ یِوان دَپان، نسا یزید چھُنہٕ اَتھ منٛز مُلوث، یزیدن دیُت نہٕ یہِ حُکُم کینٛہہ۔ بوٗزِو وۄنۍ یزیدن کیٛاہ کوٚر اَتھ سرِ معرکس سۭتۍ۔ ییٚلہِ یزیدی دربارس منٛز یہِ سرِ معرکہ نِنہٕ آو، بہٕ وَنہٕ تۄہہِ تمام تاریٖخ یِم اَتھ بارَس منٛز لیکھنہٕ آیہِ، تِمن تاریٖخن منٛز کیٛاہ آو لیکھنہٕ۔ ییٚمہِ ساتہٕ صُبحس وۄنۍ گاش آو، یزیدی دربارس اندر آو نِنہٕ کُس؟ امام حسین سُنٛد سرِ معرکہ۔ مگر یزیدن کوٚر اَمہِ برٛونٛہہ اذنِ عام۔ اعلان کوٚر، ہے ؤلِو، دِیِو نظر، یِم باغی ٲسۍ، تِمن سۭتۍ کیٛاہ آو کرنہٕ۔ یہِ چھُ مےٚ یژھان لُکن منٛز رعب پٲدٕ کرُن، تاکہِ بیٚیہِ گژھِ نہٕ کانٛہہ کھڑا گژھُن، یا بیٚیہِ کانٛہہ گژھِ نہٕ سٲنۍ مخالفت کرُن۔ ہے وٕچھِو، اَسہِ کیٛاہ کوٚر تِمن لُکن سۭتۍ حال، یِمو حظ سٲنِس حکوٗمتس اِنکار، یِمو سٲنِس بیعتس اِنکار کوٚر۔ توے آو لُکن دعوت دِنہٕ۔ یِمن دربارن منٛز چھُ حضرت زید بن ارقم رضی اللہ تعالیٰ عنہ۔ حضرت ابو برزہ، سوری، زید بن ارقم اوس کتہِ؟ ابن زیادس نِش۔ ابو برزہ رضی اللہ تعالیٰ عنہ۔ یہِ چھُ بُزرگ صحابی، مشہوٗر صحابی۔ یہِ اوس اَمہِ ساتہٕ اَتہِ۔ فرمان، أمۍ تہِ کوٚر یی معاملہٕ۔ ییٚلہِ دشتس منٛز یہِ سرِ معرکہ پیش آو کرنہٕ۔ أمۍ تُج لوٗر، أمۍ گوٚو یِمن دندانِ مُقدسن، لبانِ مبارکن، دۄشوٕے چیٖز چھِ آمٕتۍ۔ لبانِ مبارکن تہٕ دندانِ مُقدسن لویُن۔ ابو برزہ رضی اللہ تعالیٰ عنہ صحابی رسول اوس۔ ہُتہِ تُج آواز حضرت زید بن ارقم رضی اللہ تعالیٰ عنہ۔ ییٚتہِ تُج آواز ابو برزہ رضی اللہ تعالیٰ عنہ۔ وٕچھِو وۄنۍ تاریٖخی جملہٕ کیٛاہ چھُ۔ یہِ چھُنہٕ بہٕ یوت وَنان کینٛہہ کہِ یُس سا امام حسینس سپورٹ کرِ سُہ گوٚو حسینی، یُس یزیدس سپورٹ کرِ سُہ گوٚو۔ یزیدی، یُس ییٚتہِ حسین حسین کرِ، قیامتُک دۄہ وۄتھِ حسین علیہ السلامس سۭتۍ۔ یُس ییٚتہِ یزید یزید کرِ، قیامتُک دۄہ وۄتھِ یزیدس سۭتۍ۔ یہِ چھُس نہٕ بہٕ یوت ونان، یہِ چھُنہٕ اعتقٲدی یوت ونان، یہِ چھُنہٕ أزِکۍ یِم پنٕنۍ یِمن وننہٕ یِوان چھُ، تُہۍ چھِو بریلوی، تِمے یوت چھِنہٕ یہِ کتھ ونان۔ یہِ چھُ ووٚنمُت حضرت ابو برزہ رضی اللہ تعالیٰ عنہ۔ بوٗزِو وۄنۍ کیٛاہ بوٗزِو۔ فرمان ییٚلہِ أمۍ یہِ یِمن لباے مبارکہٕ لوے، یہِ گوٚو نہٕ برداشت ابو برزہ اسلمی رضی اللہ تعالیٰ عنہس کینٛہہ۔ یہِ گوٚو کھڑا، أمۍ تُج آواز، دوٚپنس، نادان، مےٚ چھُ یہِ بارہا وُچھمُت، یِمنٕے دندانہِ مقدسن اوس بوسہٕ دِوان محمد رسول اللہ، یِمنٕے لباے مبارکن اوس بوسہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، تتی درٛاو، یہِ گوس نہٕ وُچھُن برداشت، تتی درٛاو، ژوٚل أمۍ دربار منٛز، مگر یہِ ونان ونان درٛاو۔ کینٛہہ الفاظ ٲسِس یِمن زبٲنۍ مبارکہِ پٮ۪ٹھ ٲسِس کینٛہہ الفاظ، یی ونان ونان درٛاو۔ دوٚپنس، اے نادان، پرٛار، یُتھُے قیامت برپا سپدِ، ییٚلہِ ژےٚ وننہٕ یی، وَن سا، ژےٚ کُس چھُے مددگار؟ ژٕ اَنکھ پنُن مددگار، اَنہن ژٕ ابن زیاد۔ مگر ییٚلہِ ہا حسین یی، أمِس آسہِ مددگار محمد رسول اللہ۔ بس ییٚلہِ ژٕ یِکھ، ژےٚ آسی مددگار ابن زیاد۔ ابن زیاد تہِ ناکام، ژٕ تہِ ناکام۔ مگر ییٚلہِ حسین یی، یہِ چھُ کامیاب، أمِس آسہِ مددگار سُہ، یُس کائناتس مۄکلایہِ، محمد رسول اللہ۔ گوٚو یہِ کٔمۍ ووٚن؟ یہِ ووٚن صحابی رسول صلی اللہ علیہ وسلم۔ وَن ژٕ لُکن، پَر ژٕ لُکن واز۔ اَتھ واقعہ کربلا چھِ یِوان عظمتٕے۔ صحابیو کوٚر اعلان، دوٚپُکھ، یُس یزیدی یزیدی کرِ، یُس ابن زیاد، یُس یزیدی یزید کرِ، کیٛاہ سُہ آسہِ یزید تہٕ ابن زیاد، تِم آسن اکھ أکِس مددگار قیامتٕکہِ دۄہ۔ مگر یُس حسین حسین کرِ، تٔمِس آسہِ حسین تہِ مددگار، تٔمِس آسہِ مددگار محمد رسول اللہ۔ وۄنۍ چھُ لُکن اختیار۔ وۄنۍ چھُ وَنان یژھان مددگار نبی بناوُن کِنہٕ ابن زیاد؟ کُس چھُ وۄنۍ یژھان بناوُن؟ ہاں؟ نبی کریم صلی اللہ علیہ وسلم۔ تِکیٛازِ سٲری گژھن آزاد اَتی۔ آدم تہِ گژھِ اَتی آزاد، نوح تہِ گژھِ اَتی آزاد، ابراہیم علیہ السلام تہِ گژھِ اَتی آزاد۔ کَتہِ؟ از دربارِ محمد۔ دعویٰ سان چھُس بہٕ یہِ کَتھ وَنان، کٲنٛسہِ آسہِ اِنکار کَرُن، لیکھِن کیٛاہ چھُس دِوان۔ بخاری شریفس اندر چھِ مسلسل امام بخاری حدیث أنۍمٕتۍ۔ ییٚلہِ قیامتُک دۄہ سٲری نبی، ییٚلہِ تِمن آشہِ مۄکلن، نبیَن مۄکلن آشہِ، تِم لارن نبی سٕنٛدِس دربارس۔ انبیاء لارن سٲنِس نبی سٕنٛدِس دربارس اندر۔ تَلہ میانیو عزیٖزو، أسۍ چھِ نبی سٕنٛدۍ ٲستی، أسۍ چھا بدل کٲنٛسہِ نِش گژھُن تیٚلہِ؟ اَسہِ کُس کرِ تیٚلہِ یاوری؟ اَسہِ ہا کرِ یاوری خدا، بیٚیہِ خداے سُنٛد رسول۔ مگر تَمہِ دۄہ کرِ نہٕ خدا ڈایریکٹ یاوری کینٛہہ۔ تَمہِ دۄہ کرِ نہٕ خدا ڈایریکٹ یاوری کٲنٛسے۔ بہٕ چھُس دعویٰ سان یہِ کتھ ونان، اگر یاوری خدا کرِ، تیٚلہِ ونہِ ہا نبی پاک صلی اللہ علیہ وسلم، ییٚلہِ ہا لوٗکھ گژھن پریشان، یِم دپن، أسۍ دِمو خدایس آلو۔ ونہِ ہا نا؟ مگر یِم چھِنہٕ الفاظٕے کُنہِ جایہِ۔ تتہِ اگر الفاظ چھِ، تیٚلہِ چھِ یہِ، ییٚلہِ قیامتُک دۄہ لوٗکھ گژھن پریشان، لوٗکھ گژھن آدم علیہ السلام، دپن، اسہِ کر مدد، ژٕ تہِ پکھ، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھٕے، وَلہٕ بہٕ تہِ پکہٕ تۄہہِ سۭتۍ، أسۍ ژھانڈون بدل کانٛہہ۔ اَمہِ پتہٕ گژھن ادریس علیہ السلامس نِش، سُہ دپٮ۪کھ، بہٕ تہِ ہٮ۪کہٕ نہٕ کٔرِتھٕے، وَلہٕ بدل کٲنٛسہِ نِش گژھو۔ ییٚلہِ اَکہِ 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 سٲرسٕے سارنٕے نِش گژھن، سٲری کرن اِنکار۔ ٲخرس پٮ۪ٹھ واتن عیسیٰ علیہ السلامس نِش۔ عیسیٰ علیہ السلام فرمایکھ، نا، کٕہٕنۍ ما ہیٚکہِ نہٕ کٔرِتھ۔ وَلہٕ أسۍ ہا ژھارون تہٕ گارون محمد رسول اللہ۔ بس سُے ہا مۄکلاوِ ییٚمہِ عذابہٕ نِش۔ لہذا میانیو عزیٖزو، أسۍ چھِ ییٚتہِ تہِ ژھاران رسول کریٖمس۔ أسۍ چھِ ییٚتہِ تہِ، اَسہِ چھُ ییٚتہِ تہِ مددگار رسول کریم، اَسہِ چھُ قبرِ منٛز تہِ مددگار رسول کریم صلی اللہ علیہ وسلم، اَسہِ چھُ قیامت کِس میدانس اندر تہِ مددگار محمد رسول اللہ۔ یِم یزیدی آسن، تِمن چھُ ییٚتہِ تہِ مددگار یزید، یِم چھِ قبرِ منٛز تہِ وسان یزید کران کران، قیامتُک دۄہ وسان یزید کران کران۔ لہذا میانیو عزیٖزو، یِمے گٔے ناکام لُکھ، یِمے چھِ نامراد، تِکیٛازِ ییٚلہِ یزید چھُ نامراد، لُکھ تہِ چھِ نامراد۔ تہٕ بہرحال میانیو عزیٖزو، اَمہِ پتہٕ چھِ یِتھی ہی بُرٕ کلمات یہِ یزید ونان۔ یِم تاریخ ابن کثیرن تہِ درج کٔرۍ، البدایہ و نہایس اندر، تاریخ ابن خلدونن تہِ درج کٔرۍ، تاریخ ابن الاثیرن تہِ درج کٔرۍ، تاریخ طبری، یۄس تہِ تاریخ تۄہہِ یژھِو تُلٕنۍ تَتھ تاریخس اندر۔ اَمہِ پتہٕ چھُ یزید ونان کینٛہہ لفظ۔ امام حسین سُنٛد وٕچھِتھ، ییٚمہِ ساتہٕ یہِ لوٗر تُجِن تہٕ کَتھ لویُن، یِمن لبہِ مُقدس اَتی ژوٚلُس، اَتی ووٚنُن، باہوش و حواس ووٚنُن۔ دوٚپُن، کاش، کاش، از تِم بدرٕکۍ سٲنۍ بُزرگ زِندٕ آسہٕ ہن، کم بُزرگ؟ یِم نہٕ أمِس پنٕنۍ شیخ ٲسۍ، کٲفِر، یِم کٕہٕنٛدِ اَتھٕ مارٕ گٔے، مُسلمانن ہٕنٛدِ اَتھٕ مارنہٕ آیہِ بدرٕکِس میدانس۔ دوٚپُن، کاش از بدرٕکۍ، کاش از میٲنۍ تِم بُزرگ زِندٕ آسہٕ ہن، تِم وٕچھِ ہن، اَسہِ ہوتا بدر نبی صٲبنٮ۪ن اولادن کِنہٕ نہ؟ وُنہِ تہِ چھا مُسلمان؟ یزیدیو، وُنہِ تہِ چھا مُسلمان؟ یا چھُ ییٚتہِ دپان، مےٚ کٔر یِمن سۄ شرارت، یۄس یِمو کتہِ کٔرمٕژ ٲس؟ بدرٕکِس میدانس۔ یہِ چھُ شرارت کران۔ اور أزِکۍ چھِ دپان، یہِ ہسا اوس جنتی۔ علامہ امام ابن حجر مکی فرماوان، ییٚلہِ أمۍ یِم الفاظ پٔرۍ، ییٚلہِ أمۍ یِم شعر پٔرۍ، اور اَمہِ پتہٕ پٔرِن بیٚیہِ کیٛاہ شعر؟ یِمن ہُنٛد معنی چھُ، یِم ہسا بنی ہاشم چھِ۔ بنی ہاشم تہِ چھُ محمد رسول اللہ۔ تِکیٛازِ نبی پاک صلی اللہ علیہ وسلم چھُ، اکھ چھِ قریشی، بیٚیہِ چھِ ہاشمی۔ ہاشمی، قریشی اوس یہِ سورُے خاندان۔ اتھ منٛز ٲسۍ ہاشمی محمد رسول اللہ، یُس نبی پاکن ہُنٛد پردادا اوس۔ کیٛاہ اوس؟ نبی پاکن ہُنٛد بٕڈبب کُس اوس؟ بٕڈبب عبدالمطلب۔ تٔمۍ سُنٛد مول، سُہ اوس ہاشم۔ تنہٕ پٮ۪ٹھ چھُ یِمن لقب میلان بنو ہاشم۔ بنو ہاشمن منٛز چھُ علی المرتضیٰ تہِ یِوان، بنو ہاشمن منٛز چھُ یِوان محمد رسول اللہ صلی اللہ علیہ وسلم تہِ۔ فرماوان، یِم ہسا بنو ہاشم، یِم حکوٗمت خٲطرٕ لڑان ٲسۍ اَسہِ سۭتۍ، یِمن پٮ۪ٹھ نہٕ کانٛہہ وحی ٲس نٲزِل گٔمژٕے۔ بوٗزِو، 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 کیٛاہ چھُ وَنان؟ دَپان، یِم ہسا بنو ہاشم اَسہِ سۭتۍ لڑان ٲسۍ حکوٗمت باپتھ، یِمن پٮ۪ٹھ نہٕ کانٛہہ وحی ٲس نٲزِل گٔمژٕے۔ یعنی یہِ چھُنہٕ مانان یہِ نبی صلی اللہ علیہ وسلمس پٮ۪ٹھ ٲس وحی گٔمٕژ نٲزِل۔ یہِ چھُ یزید سُنٛد کِردار۔ یزید چھُنہٕ گۄڈٕ مُسلمانٕے۔ یِمے چیٖز ؤنِتھ دوٚپ نا امام احمد بن حنبل، دوٚپُن، تُہۍ کَتھ چھِو لڑٲے ژھٕنان، یزید چھا لعنتی، یزید چھا لعنتی، سُہ چھُنہٕ مُسلمان۔ وۄنۍ کَتھ چھِ لڑٲے؟ تَمہِ پٮ۪ٹھ لڑٲیی ختم۔ دوٚپُن، لعنتی یا نہ لعنتی، تُہۍ چھِو اَتھ پٮ۪ٹھ لڑٲے ژھٕنان۔ دوٚپُن، سُہ چھُنہٕ گۄڈٕ مُسلمان۔ یُس نہٕ مُسلمانٕے، تٔمِس لعنت اللہ کَرٕنۍ چھِ۔ تٔمِس کیٛاہ لعنت کَرُن؟ سُہ چھُ گۄڈٕنیتھٕے خارج اسلام، سُہ چھُ گۄڈٕنیتھٕے چھُنہٕ مُسلمانٕے۔ اَمہِ پتہٕ فرماوان، دَپان، کاش، اتھ شعرس اندر دوٚیمِس، یتھ نا علامہ امام ابن حجر مکی تہٕ شعبی علیہ الرحمہ فرمو، یِم ہسا یِم زٕ شعر أمۍ ؤنۍ، اتھ منٛز چھُ بالکل کٲفر گوٚمُت یزید۔ اتہِ چھُنہٕ پتہٕ مُسلمان روٗدمُت۔ دوٚیِم شعر کیٛاہ چھُ؟ کاش، از میون، از تٔمِس کورِ سُنٛد بٕڈِبب آسہِ ہے عتبہ۔ بٕڈِبب عتبہ تُہُنٛد، تٔمِس کورِ سُنٛد، یزید سُنٛد۔ از تٔمِس کورِ سُنٛد عتبہ آسہِ ہے، بٕڈِبب آسہِ ہے وٕنکیٚنس، سُہ وٕچھِ ہا، مےٚ کیُتھ بدلہٕ ہیوٚت نبی صٲبنٮ۪ن اولادن۔ وۄنۍ چھا وُنہِ مُسلمانٕے؟ تہٕ میانیو عزیٖزو، اَمہِ پتہٕ چھُ، چوٗنٛکہِ ییٚلہِ أمِس باسان چھُ کہِ مدیٖنہٕ کیو لُکو پھٕٹرو بیعت، یِمے چیٖز وٕچھِتھ پھٕٹرو تِمو بیعت۔ ییٚلہِ وٕچھُکھ حال کیٛاہ گوٚو کٕمن سۭتۍ؟ اہلِ بیتن سۭتۍ۔ ییٚلہِ نہٕ اہلِ بیت واپس وٲتۍ مدیٖنہ منورہ، تہٕ تَمہِ پتہٕ کوٚر تِمو اعلان، دوٚپُکھ، اَسہِ ہسا پھٕٹرو بیعت أمِس یزیٖد سۭتۍ۔ اور یہِ اوس گۄڈٕنیُک ؤری، یَتھ ؤریَس اندر امام حسین آے شہید کرنہٕ۔ دوٚیمہِ ؤریہِ سپُد پتہٕ تِمن لوٗکن پٮ۪ٹھ حملہٕ۔ کمن پٮ۪ٹھ؟ یِمو بیعت پھٕٹرٲو۔ کم؟ مدیٖنٕکۍ لوٗکھ، مدیٖنٕکۍ لوٗکھ، تِمن پٮ۪ٹھ آو حملہٕ کرنہٕ، یتھ منٛز ساسہٕ بٔدۍ حفاظِ قرآن، ہتہٕ بٔدۍ صحابی شہید کرنہٕ آے، اہلِ بیت شہید کرنہٕ آے۔ گوٚو دوٚیِم ؤری۔ ترٛیٚیمہِ ؤریہِ کوٚرُن کعبس پٮ۪ٹھ حملہٕ تہٕ زالنووُن کعبہ، نذرِ آتش آو کعبہٕ کرنہٕ۔ یِمنٕے ترٛٮ۪ن ؤرین کٔر یزیدن حکوٗمت، یِمن ترٛٮ۪ن ؤرین چھُ یِم کارنامہٕ أمِس سۭتۍ، أمِس تُہنٛدِس بٕڈِبب سۭتۍ۔ ؤنۍ تو اَمہِ پتہٕ کیٛاہ چھُ یہِ؟ ترٛٮ۪ن ؤرین کٔر حکوٗمت کٔمۍ؟ یزیدن۔ گۄڈٕنِکہِ ؤریہِ کیٛاہ کوٚرُن؟ امام حسین شہید۔ دوٚیمہِ ؤریہِ کیٛاہ کوٚرُن؟ یِمو یہِ شہادت وٕچھِتھ، یِمو لُکو بیعت پھٕٹرٲو، دوٚپُکھ، وۄنۍ چھُنہٕ اَسہِ یزید حکمران ضروٗرت، یُس یُتھ نادان آسہِ۔ یِمو پھٕٹرٲو بیعت۔ دوٚیمہِ ؤریہِ کوٚرُن مدیٖنہ منورس پٮ۪ٹھ حملہٕ، حتیٰ کہِ روضہ پاکس اندر، ییٚتہِ مسجد نبیَس اندر روضہ پاک چھُ، اَتہِ گنڈنٲوِن گُرۍ تہٕ اوٗنٹ۔ تِمو کوٚر ناپٲکی اَتہِ۔ یہِ بدبخت کٲم کٔر أمۍ۔ یہِ یُتُے یوت نہٕ کینٛہہ، مسجد نبویس اندر آیہِ ترٛٮ۪ن دۄہن اذانٕے بنٛد کرنہٕ، نمازٕے بنٛد کرنہٕ۔ یہِ کرنٲو یزیدن۔ گٔیا یہِ برونٛہہ کُن، یہِ کٔرٕن دوٚیمہِ ؤری۔ ترٛیٚیمہِ ؤریہِ کرنٲوُن نذرِ آتش کعبہ شریف۔ اور یہِ کعبہ شریف ییٚلہِ نذرِ آتش گژھان چھُ، أتھۍ دوران موٗد کُس؟ یزید۔ مےٚ ؤنۍتو میانیو عزیزو، یُس حکوٗمتس پٮ۪ٹھ کھسہِ، یُس تختس پٮ۪ٹھ کھسہِ، امام حسین کوٚرُن شہیٖد۔ اور ییٚلہِ وۄنۍ مرِ، مران مران زالنووُن کعبہ۔ یہِ چھا جنتی؟ یِم چھو دۄشوے کامہِ یِمن ترٛٮ۪ن ؤرین کٔرِنۍ یِتھۍ کارنامہٕ۔ یِم کارنامہٕ چھِ تُہنٛدۍ أمۍ، ییٚمِس تۄہہِ حٲمی از بنیمٕتۍ چھِو، یِم کارنامہٕ چھِو تٔمی کٔرمٕتۍ۔ وۄنۍ تو یِمے کارنامہٕ ہٮ۪تھ نیٖرتو، پھیٖرتو گلی پتہٕ گلی، کوچہِ کوچہِ، دٔپتو ییٚمِس مُتعلق کیٛاہ چھُ وَنان۔ تہٕ باقٕے اللہ تعالیٰ دِیِن ؤنِتھ پٮ۪ٹھ عمل کرنُک توفیٖق۔ یا اللہ، ژٕ کر سانٮ۪ن گۄناہن عفو۔ یا اللہ، ژٕ کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، ژٕ کر سانٮ۪ن أنٛدرِمٮ۪ن تہٕ نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، ژٕ کر سانٮ۪ن أنٛدرِمٮ۪ن تہٕ نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، یۄس یہِ حاجت آسہِ کر تہِ روا۔ یا اللہ، ژٕ کر سٲنۍ نیک مقاصد پوٗرٕ۔ خاص کر سٲنۍ نیک مُراد پوٗرٕ۔ یا اللہ، کینٛژھو دوستو چھِ نیاز سوٗزمُت، أکۍ چھِ 700 سوٗزمٕتۍ نیاز، بیٚیہِ چھِ 500، بیٚیہِ چھِ 110۔ یا اللہ، یِمو یِم نیازات سوٗزۍ، یا اللہ، یِہُنٛد نیازن کر قبوٗل۔ یا اللہ، یِہِنٛدۍ حاجت کر روا۔ یا اللہ، یِمو منٛز چھِ کینٛہہ بٮ۪مار، تِمن بخش شفا۔ حٲضِر بٮ۪مارن شفا۔ یا اللہ، یِم تہِ باقٕے مریض، تِمن شفا۔ یا اللہ، یِہِنٛدٮ۪ن دادٮ۪ن کر دوا، أنٛدرِمٮ۪ن دادٮ۪ن کرُکھ أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ بپاشِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ۔